بیٚیہِ مالہِ واتہِ تورُک آن، پانہٕ میانہِ نادان گژھٕ بوزان۔ لاتما ڈوٗلۍ چھَم ییٚتہِ پرٛاران، پانہٕ میانہِ نادان گژھٕ بوزان۔ پَچہِ پٮ۪ٹھ سرٛانَس والنَم، نَٹہِ کیو نارِ آب چھاونَم، شُرۍ بٲژ آسنَم پَتہٕ پَتہٕ رَوان، پانہٕ میانہِ نادان گژھٕ بوزان۔ کفنیا ولنم حشمت سان، سٲری سننم بند اُستخان، پٲرِتھ نِنم قبرستان، پانہٕ میانہِ نادان گژھٕ بوزان۔ قبرے اندر ترٛاونم، ویٚٹھۍ پوٗت لحدا کھالنم، واریاہ آسنم فاتحہ خوان، پانہٕ میانہِ نادان گژھٕ بوزان۔ انہِ گٔٹۍ عالمس ترٛاونم، میٚژِ پٮ۪ٹھ لرِ پان ساونم، زٕ ملک یِنم دیٖدوان، پانہٕ میانہِ نادان گژھٕ بوزان۔ ہاونم روے پاک آ سرور، آسنے دیٖنہ بوز مۄختصر، نیکوکارن سورُے عیان، پانہٕ میانہِ نادان۔ اکھ ڈیٖڈ ہاونم جنت ستھ، بیٛاکھ ڈیٖڈ ہاونم جہنم ستھ۔ عملہ چھم نہٕ کینٛہہ چھُس تھاران، پانہٕ میانہِ۔ دُنیاہن کوٚرنس مست مغروٗر، کِتھ کٔنۍ سُدرِ سُنٛدر اپور۔ مِرزو بے وفا دُنیا زان، پانہٕ میانہِ نادان گژھٕ بوزان۔ مِرزو بے وفا دُنیا زان۔ السلام علیکم سامعیٖن، بہٕ چھُس تُہُنٛد میزبان محمد لطیف بٹ۔ وقتاً فوقتاً چھُس بہٕ تۄہہِ نِش حٲضِر سپدان، کینٛژن صوٗفی بُزرگن سۭتۍ چھِ اَسہِ مُلاقات سپدان۔ تہٕ وٕنکیٚس چھِ أسۍ آمٕتۍ أکِس صوٗفی بُزرگس نِش، یَتھ ہوجُم چھِ وَنان، محمد مرزا بٹ چھُ یِمن ناو۔ جناب، یِم چھِنہٕ کُنہِ تعارفٕکۍ ماتحت، تہٕ یِم چھِ دَپان، أسۍ چھِ ہَتھ پیٚٹھی۔ یِمنٕے سۭتۍ کَرو یِہِنٛدِ زِندگی مُتعلِق کَتھ باتھ۔ تہٕ بیٚیہِ چھِ یِم گُمنام شاعر، یِہُنٛد چھَنہٕ خبرا کٲنٛسے۔ تہٕ آز ہاوو تۄہہِ یِہِنٛدۍ غزلہٕ کینٛہہ قٕسمتس منٛز اوس، تہٕ ویٖڈیوَس منٛز روٗزِو بٔنِتھ۔ السلام علیکم باب۔ السلام علیکم۔ ٹھیٖک چھُو؟ وَن تہٕ حظ مےٚ باب، تۄہہِ کیٛاہ چھُو ناو؟ مرزا بٹ۔ مٲلِس کیٛاہ چھُو ناو؟ حبیب بٹ۔ روزان کَتہِ چھُو؟ حاجن۔ کَتھ محلس؟ کوچک محلہ۔ کوچک محلہ۔ اچھا، یہِ ؤنۍ تو حضرت، تۄہہِ چھُو یہِ عشق سپدیومُت یِم صوٗفیتُک، یہِ کر پٮ۪ٹھ ووتوٕ تۄہہِ اَتھ عشقس سۭتۍ؟ شُمارا چھُنہٕ کینٛہہ۔ مطلب، کوتاہ ٹایم؟ شُمارا چھُنہٕ کینٛہہ۔ ووٚنمَے نا، اِمامت اوسُس بہٕ کران، اِمامتَسٕے منٛز گوٚو مےٚ یہِ عشقُک شوق۔ اچھا، تُہۍ چھِو اِمامت ٲسمٕتۍ کران، پَتہٕ گوٚو تۄہہِ عشق۔ آ۔ پَتہٕ پیٚیہِ رہبر سٕنٛز ضروٗرت تۄہہِ؟ نہ، رہبر۔ اچھا، رہبر کوٚرُن تۄہہِ کٕہٕنۍ؟ بس صرف تفسیٖر، صرف تفسیٖر پوٚر مےٚ۔ اچھا، تفسیٖر پوٚر تۄہہِ قرآن پٮ۪ٹھ؟ تیٚلہِ بَنیو قرآن تۄہہِ آسان رہبر۔ اچھا، تفسیٖر پوٚر تۄہہِ قرآن پٮ۪ٹھ۔ تہٕ یُس یہِ دِلٕچ گرٛزِنۍ چھِ، یہِ کر لٔج؟ ہاے مُشکِل کٔرِو خۄدا، وٕنکیٚنَس چھُنہٕ مےٚ سَمجھی یِوان۔ ہاں۔ آ، مےٚ چھُنہٕ وٕنکیٚنَس سَمجھی یِوان۔ اچھا۔ آ، مےٚ چھُ دۄہ تہِ گژھان یِتھَے کٔنۍ تہٕ راتھ تہِ یِتھَے کٔنۍ۔ اچھا۔ اچھا، کۭتِس کالَس ٲسِو اِمامت کران؟ شُمارٕے چھُنہٕ، مگر تِمن دۄہن ٲسۍ میٚژ ہٮ۪وان۔ گۄڈٕنیُک سۄنَتھ چھُ میٚژ۔ سُہ چھُنہٕ آز ہٮ۪وان۔ یِم نہٕ میٚژ ہٮ۪ن تہٕ غسل تِہُنٛد تہِ چھُنہٕ کِہیٖنۍ۔ اچھا۔ آ، اَلہِ مُشکِل کٔرِن خۄدا۔ اچھا۔ اَسہِ چھُ دیٖن تہِ دوٗریومُت تہٕ دُنیا تہِ دوٗریومُت۔ اچھا۔ آ، اَلہِ مُشکِل کٔرِن۔ اَلہِ مُشکِل کٔرِن، اَلہِ مُشکِل۔ اچھا، بَب، تۄہہِ نِش یژھان یِوان لُکھ یِوان فیض یاب موٗجوٗب، فیضہٕ موٗجوٗب یِوان تۄہہِ نِش لُکھ، تِمن نیران کٲم پنٕنۍ؟ حدٕ کھۄتہٕ ژٔر، حدٕ کھۄتہٕ۔ یور تہِ اوسُس گژھان، اورٕ تہِ ٲسۍ یِوان۔ حاجات ٲسۍ نیران۔ اچھا، حاجات۔ بچہِ بنے واریاہ۔ اچھا، اچھا۔ آ، واریاہن بنے بچہِ۔ واریاہن۔ 6 وُہٕرۍ، 5 وُہٕرۍ، 7 وُہٕرۍ۔ اچھا۔ اچھا، یہِ ؤنۍ تو، تۄہہِ چھُو پَنُن باب صٲب تہِ اوسمُت یَتھ صوٗفیتَس سۭتۍ وابستہٕ؟ صحیح، سُہ چھُ اوسمُت زیادٕ، سُہ چھُ سٮ۪ٹھاہ تھوٚد درویش اوسمُت، اچھا۔ قلندر۔ کیٛاہ اوسُکھ ناو؟ حبیب بٹ۔ حبیب بٹ۔ آ۔ تِمَن کُس اوسمُت رہبر؟ تہِ چھُنہٕ پوٗرٕ کُس تام چھُ اوسمُت تَس۔ حٲدۍ پوریُک۔ اچھا، حٲدۍ پور۔ آ۔ کَمہِ حٲدۍ پوریُک؟ تہِ چھُنہٕ مےٚ پَتہ کینٛہہ، کیٛازِ اَسہِ چھُ اوسمُت پۄپھو تہِ اَتھ لٲنہِ سۭتۍ۔ اچھا۔ پَتہٕ چھُ اوسمُت خوٗن کَس تام زَنہِ یِوان، کوٚرنَس یہِ ہسا یہِ، میٛٲنۍ مٲلۍ کوٚرنَس ٹھاکھ، دوٚپنَس، اَتھ منٛز مہ وَس کینٛہہ۔ اچھا۔ پَتہٕ گوٚو کینٛہہ کال تہٕ ییٚلہِ نہٕ ہُمۍ مون، دیُتُن تایناے، تیٚلہِ ٲسۍ دِوان تایناے۔ تیٚلہِ ٲسۍ دِوان، کانٛہہ بَلاے ٲس یِوان، تَتھ ٲس لُکَس لَگان، تَمہِ تہِ جایہِ ٲسۍ دِوان اَکھ نفرا۔ اچھا، اچھا، اچھا۔ پَتہٕ دیُت أمۍ تہِ اَکھ ہا تہٕ پَتہٕ ییٚمہِ ساتہٕ یہِ توٚلمُل کھوٚت، بَٹہٕ اَکھ چھُ وانہٕ پٮ۪ٹھ وَنان أمِس، أمِس چھُ لوٚگُکھ پنٛنٮ۪نٕے درٛوگ دِنہِ۔ اچھا۔ آ۔ کٔمِس، تُہٕنٛدِس مٲلِس؟ آ، مٲلِس۔ اچھا۔ پَتہٕ کٔر مٲلۍ تہِ کوٗشِش تہٕ پَتہٕ چھُ تٔمۍ تہِ وُچھمُت پَتہٕ دربارَس منٛز۔ اچھا، اچھا، اچھا۔ اچھا، یِمَن چھُ یہِ بَٹہٕ سَمکھیومُت تہٕ، آ۔ اچھا، بَٹہٕ سَمکھیومُت۔ تُلمُل کیٛاہ کَرنہِ اوسُکھ گژھُن؟ بہٕ وَنہٕ پۄپھٕ اوس نا۔ اچھا، تُلمُل اوس پۄپھٕ، ناو کیٛاہ اوسُس؟ تَس اوس ناو یہِ ہسا یہِ صٲبِر وٲنۍ۔ اچھا، صٲبِر وٲنۍ۔ اچھا، اچھا، اچھا۔ اَمہٕ وٲنۍ تہٕ صٲبِر وٲنۍ۔ اچھا، بیٚیہِ واتہٕ بہٕ واپس جناب، ییٚمہِ وِزِ تۄہہِ یہِ عشق بڑیو، تۄہہِ ما یاد گۄڈٕنِچ غزل کۄس چھےٚ تۄہہِ لیٚچھمٕژ؟ آ، گۄڈٕنِچ لیٚچھ مےٚ حٲجنَے۔ کیٛاہ لیوٚکھوُ؟ آ۔ شور مےٚ بوٗزُم۔ شور مےٚ بوٗزُم، گٲں گوٚم کننُے، وننُے درٛایَس بار۔ اچھا۔ ششدر اوسُس پننے خیالو، لالو بوز میٲنۍ زار۔ ووٚن مےٚ نا، مےٚ پیٚیہِ نہٕ وٕنکیٚنَس یاد۔ اچھا، اچھا، وَلہٕ سہل سہل، کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ۔ اچھا، گوٚو ییٚتنَسَن چھِ لُکھ یِوان، فیض یافتہٕ چھِ سَپدان ییٚتنَسَن۔ اِنشاءاللہ، اِنشاءاللہ، یِوان تہِ، گژھان تہِ، فیض یاب چھِ سَپدان۔ اچھا، بیٚیہِ چھُو پانَس سۭتۍ کانٛہہ تیُتھ لٔڑکا یُس تۄہہِ تیار چھُن ییٚمہِ خٲطرٕ کوٚرمُت، یہِ طٲلب وٲلب؟ تۄہہِ چھُو پوٚرمُت تہِ سٮ۪ٹھاہ؟ نہ، بس مِڈل پاس۔ Middle pass. Middle pass. اچھا، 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 اچھا۔ بہٕ چھُس وَنان، طٲلب ما چھُو کینٛہہ کٔرمٕتۍ، طٲلب؟ نہ، طٲلب چھُنہٕ، رحم کٔرِنۍ، ہرِ مُشکِل کٔرِنۍ خۄدا۔ اچھا۔ شوق، سُہ شوق چھُنہٕ کینٛہہ۔ اچھا۔ اچھا، گُمنام کیٛازِ چھِو تُہۍ روٗدۍمٕتۍ؟ ژوٗرِ کیٛازِ چھِو روٗدۍمٕتۍ؟ گُمنام چھِنہٕ، مےٚ چھُ پَنُن کلام دیُتمُت بے شُمار۔ اچھا۔ آ، تہِ چھُ۔ دیُتمُت کٕمَن اَتھِ چھُو؟ تہِ چھُ کلچرل والٮ۪ن اَتھِ۔ ناو ما چھُ پَتہ کلچرل والٮ۪ن کیٛاہ چھُ؟ رحم کٔرِنۍ خۄدا، اکیڈمی والٮ۪ن۔ اچھا، اکیڈمی والٮ۪ن۔ اکیڈمی والٮ۪ن۔ یہِ کر چھُو دیُتمُت؟ اَتھ گوٚو مےٚ واریاہ کال۔ واریاہ کال۔ کٔمِس اَتھِ؟ ناو ما چھُ؟ پروفیسر حاجنی اوس تِمن دۄہن زِندٕ۔ پروفیسر حاجنی چھُ اوسمُت ییٚتہِ مشہوٗر۔ اچھا، تِمنٕے اَتھِ چھُ تۄہہِ دیُتمُت؟ آ، تَمی وقتہٕ چھُ سُہ۔ تِمن گوٚو واریاہ ٹایم ییٚمہِ دُنیا درٛامتِس۔ بہٕ اوسُس ہلکے ممبر، ہلکے ادبس منٛز ممبر۔ اچھا، اچھا، اچھا۔ مگر مےٚ ٲسۍ نہٕ رٹان ممبرشِپ، تِم ٲسۍ سٲری مُلٲزِم۔ مےٚ ٲسۍ نہٕ رٹان ممبرشِپ کینٛہہ۔ میون ناوا تہِ تھووُکھ نہٕ اچھا، اچھا، اچھا۔ خاص کُنہِ۔ اچھا، اچھا، اچھا۔ وۄنۍ رۄبَس نِش گژھِ ناو آسُن۔ آ، رۄبَس نِش۔ رۄبَس نِش گژھن ناو۔ بہٕ چھُس دَپان، اگر تُہۍ پروفیسر حٲجِنۍ وقتَس منٛز چھِو ٲسمٕتۍ، یِمَن چھو کِتاب کٔرمٕژ تۄہہِ حوالہٕ، تہٕ تَنہٕ پٮ۪ٹھ کُن آیہِ کِتاب یہِ تۄہہِ چھٲپِتھ تورٕ؟ دِژوٕ کٔمِس اَتھِ، کٔمِس دِژوٕ، کٔمِس اَتھِ تۄہہِ سۄ کِتاب؟ سُہ اوس ییٚتہِ محمد آسان، محمد آسان آسان۔ محمد آسان؟ آ۔ اچھا۔ اصلی اوس تحقیٖق کران سُے۔ اچھا۔ گوٚو تِمنٕے اَتھِ چھُو تۄہہِ پَنٕنۍ کلام کٔرمٕتۍ حوالہٕ؟ آ، تھوڑا بہت تہٕ۔ یِم کَتِکۍ چھِ محمد آسان؟ ییٚتکی۔ اچھا، حاجنٕکی۔ حاجنٕکی کھۄتہٕ۔ تِم کیٛاہ کران پانہٕ؟ سُہ اوس ٹیٖچر۔ اچھا، ٹیٖچر۔ سُہ گُزریو۔ اچھا، سُہ تہِ گُزریو۔ آ، سُہ گُزریو۔ گوٚو تیٚلہِ چھُو تۄہہِ فی الحال یِم لاپتہٕ یِم کلام تُہٕنٛدۍ؟ دُنیٲیی رنٛگ لاپتہٕ؟ نہ، لاپتہ روزِ نہٕ کینٛہہ۔ اچھا، کینٛژھا کلامہ پٔرۍتو پننہِ منٛز بابا۔ تھوٚد تُل نِقاب ساقے، ونتم جواب ساقے، خۄشوُن شباب ساقے، پھۄلوُن گۄلاب ساقے، یِژھ کال ووتُم، یِژھ کال ووت مےٚ پرٛاران۔ شاین اندر چھُ شایان، خوابن اندر چھُ راوان، گوٚمُت بے تاب ساقے۔ وولمُت چٲنۍ فراقن، پیمُت اندر دۄلابن، مے خانہٕ ملرٮ۪ن منٛز، تتھ کیٛاہ حساب ساقے۔ روزُن چھُ ناو چونُے، باغس پوشن اندر گۄلابن۔ امریٖن مُشکہِ اَدفر، تٔتھۍ منٛز حباب ساقے۔ تھووُتھ ژےٚ داغ شیٖنس، پوشن اندر گۄلابس، للوان سیٖنہٕ دٲرِتھ، لولُک عذاب ساقے۔ للوان لولُک عذاب۔ دِل اگر گوٚو لولہٕ نارس کیٛاہ ونو، یتھ زُوس آرام نہٕ آسہِ، بے قرارس کیٛاہ ونو۔ بیٚیہِ وَن واپس بابا۔ لولہٕ آگُر دِل اگر گوٚو لولہٕ نارس کیٛاہ ونو، یتھ زُوس آرام نہٕ آسہِ، بے قرارس کیٛاہ ونو۔ لولہٕ زخمن یَس پٮ۪وان نوٗن، واے کرنس تس نہٕ وار۔ لولہٕ تیٖرن سیٖنہٕ داران، بالہٕ یارس کیٛاہ ونو۔ بُلبُلا یُس سونٛتہٕ نیران، بے قرٲری یَس گٔمٕژ، ماے مٔتھِتھ یَس گُلِستانس، گُلزارس کیٛاہ ونو۔ وٕشنہِ بادام وٲر نیران، اَچھِ دارے روٚپ کران۔ یَس نہٕ راحت جان آسہِ، دِل فِگارس کیٛاہ وَنو۔ بوش کھوٚتمُت بُلبُلن، باشہِ کرنے درٛاے گُل، داغ گُلالس ژوٗرِ روزِ، داغ دارس کیٛاہ وَنو۔ پرٛارُن بہٕ تھوونس، دُے گٔیے ما میٲنۍ ژےٚ، دیو روزِم آش مرزس آشکارس کیٛاہ وَنو۔ اچھا، مرزا صٲب، یہِ چھُو تۄہہِ پَنُن تخلص مرزا؟ آ۔ مرزا بٹ، ہا؟ یَتھ چھُو مرزا تُہۍ لیکھان، یہِ چھُو تۄہہِ تخلص۔ باب، بیٚیہِ ؤنۍتو تُہۍ مےٚ اَکھ چیٖز، اگر أسۍ صوٗفی چھِ وَنان، صوٗفی کیُتھ گژھِ آسُن؟ صوٗفی کیُتھ گژھِ آسُن صوٗفی؟ اَتھ سَنیٛاس نہٕ بہٕ۔ اَتھ سَنیٛاس نہٕ بہٕ۔ صوٗفی کیٛاہ گوٚو، ہُہ کیٛاہ گوٚو؟ نہ، بہٕ چھُس دَپان، اگر صوٗفی، تۄہہِ چھُو یہِ صوٗفی کلام لیوٗکھمُت یَتھ نَس۔ یہِ چھُنا تُہُنٛدُے چھُنا یہِ کلام؟ یہِ چھُ صوٗفی کلام۔ یَتھ منٛز چھُو تۄہہِ واریاہ ذِکِر دِژمٕژ، واریاہ اَصٕل۔ تہٕ جناب محترم، یہِ چھُ صوٗفیتَس سۭتۍ یہِ کلام رَلان۔ اَتھ ما وَنو، یہِ چھُ دُنیٲیی کلام؟ ما وَنو؟ نہ۔ اگر یہِ صوٗفیتَس سۭتۍ چھُ، تُہۍ چھِو صوٗفیتَس سۭتۍ پانہٕ وابستہٕ۔ صوٗفیت کَتھ چیٖزَس وَنو؟ صوٗفی اگر بَنہِ، یہِ کیُتھ گژھِ آسُن صوٗفی؟ یہِ حظ چھُ بَڑِ بٔڑ۔ اچھا، صوٗفیت کتہِ پٮ۪ٹھ آیہِ؟ دپان، اللہ تعالیٰ فرماوان قرآن مجیدس منٛز، گۄڈٕنِکٮ۪ن 100 شعرن منٛز چھُ سورُے مفہوٗم قرآن شریٖفُک۔ یعنی اکھ اکھ حرف قرآن شریٖفُک چھُ 10 دادٮ۪ن دوا، 10 مرضن شفا۔ 30 دادٮ۪ن دوا، 30 مرضن شفا۔ بہتر، بہتر، برابر۔ اتھ حظ چھُنہٕ فرق کٕہٕنۍ۔ قرآن چھُ برابر۔ مگر أسۍ چھِ کران صوٗفیتٕچ کتھ۔ صوٗفی اگر آسہِ، یہِ کیُتھ گژھِ آسُن؟ صوٗفی، یہِ گوٚژھ آسُن نموٗنہٕ دار۔ اچھا۔ مگر اتھ منٛز چھُنہٕ میٲنِس منٛز نموٗنا وموٗنا کینٛہہ۔ اچھا، اگر وۄنۍ آسہِ نموٗنہٕ دیُتُے کٔڑِتھ، تیٚلہِ کیٛاہ وَنان؟ ہاں؟ سُہ گوٚو تۄہہِ کیٛاہ پنُن کلام کیٛاہ وَنہِ تۄہہِ، پنُن صوٗفیت کیٛاہ وَنہِ تۄہہِ، پنُن دِل کیٛاہ وَنہِ تۄہہِ؟ یہِ چھُ اصلی اَمِکۍ تہِ چھِ اَتھ سۭتۍ زانن وٲلۍ بے شُمار۔ اَمِکۍ زانن وٲلۍ چھِ بے شُمار۔ آ۔ نہ حظ، بے ادبی معاف۔ تُہۍ چھِو یَتھ عشقس پتہٕ گٔمٕتۍ پھلوا۔ تُہۍ چھِو عشقِ رسوٗلس پتہٕ پھلوا گٔمٕتۍ، صلی اللہ علیہ وسلم۔ ہاں؟ چلو ٹھیٖک چھُ۔ تی چھُ صوٗفیت کتھ وَنو، صوٗفیت کتہِ سن چھِ گٔمٕژ کھڑا، صوٗفیت کتہِ چھِ آمٕژ؟ تہٕ وۄنۍ اگر ییٚتہِ صوٗفی بنہِ اِنسان، یہِ صوٗفی کیُتھ گژھِ آسُن؟ ہاے مُشکِل کٔرِو خۄدا۔ اچھا ٹھیٖک چھُ، کینٛہہ چھُنہٕ پرواے۔ یہِ وَن تہٕ حظ مےٚ، اَسہِ ترٛٲیِو تُہۍ یَتھ پٮ۪ٹھ شریعت، طریٖقت، حقیٖقت تہٕ معرفتَس پٮ۪ٹھ ترٛٲیِو تُہۍ روشنی رژھا۔ وٕنکیٚنَس چھُنہٕ کانٛہہ مُقامٕے۔ مےٚ چھُ مشرف سورُے۔ اچھا۔ باخُدا گوس بہٕ أتھۍ گُمرٲہی منٛز، گوٚو مےٚ ایٚکسِڈنٛٹ۔ اچھا۔ دٔزۍ مےٚ نۄم دُشوَے اَتھٕ۔ اچھا۔ آ، دُشوَے اَتھٕ دٔزۍ نار کانٛگرِ منٛز۔ اَتھ کوٗتاہ ٹایم گوٚو لگ بگ؟ شُمارا چھُنہٕ۔ تہٕ اچھا، لاسٹَس کٔرۍتو سانہِ خٲطرٕ دُعا۔ دُعا چھُس اِنشاءاللہ بہٕ کرٕ۔ کٔرِو تہٕ وۄنۍ کیٛاہ گۄناہ کیٛاہ چھُ؟ اللہ تعالیٰ کٔرِنو حل مُشکِل۔ آمیٖن۔ مُشکِلات کٔرِنو آسان۔ آمیٖن۔ تمام مُشکِلات کٔرِنو آسان۔ آمیٖن۔ دیٖن دُنیا کٔرِنو یٲری۔ آمیٖن۔ دیٖن دُنیا کٔرِنو آسمٲنی زٔمیٖنی بلایو نِش دِنو نجات۔ آمیٖن۔ ناگہٲنی بلایو نِش دِنو نجات۔ آمیٖن۔ کُٹھرو دادیو نِش دِنو نجات، کُٹھرو مسلو۔ آمیٖن۔ الحمدللہ رب العالمین۔ دِیِو اجازت بابا۔ السلام علیکم۔ السلام علیکم۔ وۄنۍ گوٚژھ دُعا دۄیہِ خٲرا کرُن۔ کر گوٚبرا سٹاپ۔